جانورس چھُ کھش کرُن، گۄڈٕ گژھِ عقیدٕ درست آسُن۔ فرماوان یِم ٲسۍ پران، لبیک اللہم لبیک لا شریک لک الا شریکا ہو لک۔ صرف چھُ سُہ شریک، ہو لک، سُہ چھُ چونُے۔ ژٕ چھُکھ نہٕ تٔمِس کُنہِ صوٗرتس اندر نٮ۪بر، بلکہِ چھُکھ ژٕے أمِس شریٖک سُنٛد مٲلِک۔ تملکہ وما ملک، یہِ کینٛہہ ژےٚ أمِس اختیار تہِ چھُ ژےٚ دیُتمُت۔ ہو لک، ژٕے چھُکھ أمِس شریٖک سُنٛد تہِ بادشاہ، اے حضرت اللہ۔ مگر ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلمو یہِ تلبیہ یِہُنٛد وُچھ، پیغمبر کریم صلی اللہ علیہ وسلمو فرموو یِمن، ویلکم قد قد، تباہی ٲسِن تُہنٛدِ خٲطرٕ، بربٲدی ٲسِن تُہنٛدِ خٲطرٕ، یہِ تلبیہ چھُنہٕ قابلِ قبوٗل۔ تُہۍ چھِو اتھ اندر ونان، اکھ ہسا چھُ ییٚمِس اختیار چھُ ربن دیُتمُت، أسۍ چھِن سُہ تہِ زانان، سُہ تہِ چھُ رب العالمیننے تٔمِس اختیار دیُتمُت، تٔمۍ سُنٛد بادشاہ تہِ چھُ ربٕے، مگر أسۍ چھِنہٕ زانان أمِس ہسا چھُ کانٛہہ طاقت تہٕ کانٛہہ اختیار دِنہٕ آمُت۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، ویلکم قد قد، یہِ وننس پٮ۪ٹھ ٲسِن تُہنٛدِ خٲطرٕ تبٲہی تہٕ بربٲدی۔ یہِ تلبیہ چھُنہٕ قابلِ قبوٗل۔ تلبیہ پنُن بدلٲیِو، تیٚلہِ کیٛاہ پٔرِو؟ لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ یہِ تلبیہ پرنُے چھُ تیٚلہِ قابلِ قبوٗل در دربارِ حضرت اللہ جل جلالہ جل۔ ییٚلہِ وۄنۍ از دِمو نظر، از چھِنہٕ اَکوے کینٛہہ، از کۭتیاہ چھِ؟ ساسہٕ بٔدۍ، لچھٕ بٔدۍ۔ بیٚیہِ چھِنہٕ تِمن ونان، یِمن ہسا چھُ ربن دیُتمُت، دپان یِم چھِ بنٲومٕتۍ با اختیار، یِم چھِ قٲدر بنٲومٕتۍ، یِم اگر یژھن، یِم بناین کورِ نیٚچوٗ تہٕ نیٚچوِس، یِم ہیٚکن نارس تہِ گُلزار، یِم ہیٚکن سۄنہٕ سۭتۍ تہِ، ڈائریکٹلی چھُ تِمن تہِ منٛگنہٕ۔ ژورن جانورن کٔرتن کھش، اگر نہٕ گۄڈٕنیتھ آسٮ۪س فکرِ توٚرمُت توحیدِ بٲری تعالیٰ، ژورن جانورن کھش کرُن دِیَس نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ جل شانہ۔ ییٚلہِ قۄربان جانورس چھُ کھش کرُن، گۄڈٕ کیٛاہ چھُ پرُن؟ انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ مگر ترجمہ پوٚرُے اَسہِ زانٛہہ؟ پوٚرا؟ سُہ کیٛاہ گوٚو؟ انی، بے شک بہٕ اوٗنٹس، بے شک بہٕ داندس، بے شک بہٕ گاے، بے شک بہٕ کٹس، ژھاولِس کھش کرنہٕ برونٛٹھ وعدٕ کران، وجہت وجہی للذی، بہٕ چھُس سارنٕے نِش بیزار۔ وجہت وجہی، میون روے اگر کٲنٛسہِ کُن چھُ جُکان تہٕ وۄتھان، للذی فطر السماوات والارض، تٔمِس ذاتِ اقدسس کُن، یُس آسمانن ہُنٛد پٲدٕ کرن وول، یُس زمیٖنن ہُنٛد پٲدٕ کرن وول، وما انا من المشرکین۔ پروردگار، بہٕ چھُس نہٕ مشرکینن منٛز۔ بہٕ چھُس اعلان کران، کیٛاہ؟ لا شریک لہ وبذلک امرت، ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک، مےٚ چھُ اَمہِ کُے حُکُم کرنہٕ آمُت، یُتھ نہٕ شریٖک کرِ ہیٚکھ کھڑا رۄبِ کایناتس، وانا من المسلمین۔ بہٕ چھُس أتھۍ عقیٖدس پٮ۪ٹھ پنُن پان جُکاون وول، فرما بردٲری منٛز، اطاعت گُزٲری منٛز پیش۔ امہِ پتہٕ چھُ پرُن، اللہم لک ومنک بسم اللہ واللہ۔ اگر شرکٕچ غلاظت ٲس أنٛدٕرۍ، پتہٕ کر تہٕ ژورن کھش، پانٛژن کھش۔ پتہٕ پر تہٕ دۄہس راتس، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ قربان جانورس کھش کرنہٕ برونٛٹھ چھُ لٲزمی گۄڈٕ گژھکھ ژٕ شرکس نِش بیزار گژھُن، ژٕ گژھکھ توحید قبول کرن وول۔ پتہٕ ییٚمہِ ساتہٕ قربان جانورس کھش کوٚرُتھ، رگ ژٔٹتھس، پتہٕ ییٚلہِ أمِس زُو درٛاو، پتہٕ چھُ دُعا، اللہم تقبل منی کما تقبلت من خلیلک ابراہیم علیہ الصلوۃ والسلام وحبیبک محمد صلی اللہ علیہ وسلم۔ پروردگارا، وۄنۍ کٔرزن میون یہِ جانور تِتھے پٲٹھۍ قبوٗل، یِتھ پٲٹھۍ قربٲنی قبوٗل کٔرٕتھ پننِس خلیل ابراہیم علیٰ نبینا علیہ الصلوۃ، یِتھ پٲٹھۍ قربٲنی قبوٗل کٔرٕتھ پننِس حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما وما كان من المشركين. وقال الله تعالى في مقام آخر: فصل لربك وانحر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ چھِ أسۍ از تِمو ایامو مٔنٛزۍ پنٕنۍ لمحات و لحظات گُزاران، یِم افضل الایام فی الدنیا آیہِ قرار دِنہٕ۔ علماء کرام کرن بیان، یِمن دۄہن منٛز چھِ گژھان مجمع العبادہ، عبادات گژھان بجہِ بجہِ یکجاہ جمع، حج، قربٲنی، عید الاضحیٰ، روزدٲری، یِم تمام عبادات چھِ یِمن دۄہن منٛز مسلمانن نِش نظرِ یِوان۔ مگر یِمن تمام اعمالن ہُنٛد تعلق چھُ أکِس عظیم پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ سیرت مبارکہس سۭتۍ، ییٚمِس ونان چھِ أسۍ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، یِم ابو الانبیاء آیہِ قرار دِنہٕ۔ بے شمار انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن ہٕنٛدۍ جد امجد، ملتٕکۍ بابا آیہِ قرار دِنہٕ۔ سورہ حج آیت نمبر 78، ملۃ ابیکم ابراہیم، تُہُنٛد مول ابراہیم علیہ الصلوۃ والسلام، ییٚمۍ سٕنٛدِس دیٖنس پٮ۪ٹھ، طریٖقس پٮ۪ٹھ تُہۍ چھِو گامزن۔ یِم زن عرب، یِم اولاد اسماعیل قرار آیہِ دِنہٕ۔ یِمن مول آو وننہٕ ابراہیم علیہ الصلوۃ والسلام، اور یتھ امتس تہِ آو وننہٕ فاتبع ملۃ ابراہیم حنیفا۔ تُہۍ تہِ پٔکۍزیو تتھ طریٖقس پٮ۪ٹھ، یُس طریٖقہٕ ترٲیِتھ گوٚو ییٚمہِ ملتُک بابا ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ أسۍ وٕچھان یہِ تاریخ کتہِ پٮ۪ٹھ چھُ شروع گژھان، کتہِ پٮ۪ٹھ ووٚن رۄبن، یِم عرب یِم زن چھِ، یِم ہسا چھِ اولاد ابراہیم علیہ الصلوۃ والسلام۔ یہِ چھِ گژھان شروع تمہِ واقعہ پٮ۪ٹھ، یُس واقعہ ہاجرہ علیہ السلامس تہٕ اسماعیل علیہ السلامس سۭتۍ پیش آو، ییٚمِچ وضاحت رب العالمینن قرآن مجید کٮ۪ن مختلف آیات بیناتن اندر کٔر۔ سورہ ابراہیم، آیت نمبر 17، رب فرماوان، ییٚلہِ ووٚن خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، ربنا انی اسکنت من ذریتی بواد غیر ذی زرع، اے میانہِ پالن ہارٕ، بہٕ گوس تراوان پننہِ ذریت منٛز کینٛہہ افراد تتھ وادی منٛز، غیر ذی زرع، ییٚتہِ نہٕ نہ کھیتی نظرِ یِوان، نہ زراعت نظرِ یِوان، نہ بستی نظرِ یِوان، عندک بیت المحرم، ییٚمِس چٲنِس گرس نزدیٖک، یُس سٮ۪ٹھاہ احترام وول گرٕ چھُ، یُس سٮ۪ٹھاہ باوقار تہٕ باعزت گرٕ چھُ۔ بہٕ چھُس زارٕ پارٕ کران یِمن متعلق۔ ربنا لیقیموا الصلاۃ۔ پروردگار، یس مےٚ یہِ ذُریت منٛز کینٛہہ افراد ترٛٲو چٲنِس گرس قریب، یِمن متعلق چھُس بہٕ زارٕ پارٕ کران۔ لیقیموا الصلاۃ، یِم گژھن کرٕنۍ نماز قٲیِم۔ فاجعل افئدۃ من الناس تہوی الیہم۔ بیٚیہِ چھُس دوٚیِم دعا کران، لُکن ہٕنٛدۍ دِل کٔرزِ مٲیِل یِمن کُن یِنس، یتھ گرس کُن یِنس، یتھ جایہِ کُن یِنس منٛز کٔرزِ لُکن ہٕنٛدۍ دِل مٲیِل۔ ترٛیٚیِم، وارزقہم من الثمرات، یِمن ییٚتہِ کٮ۪ن روزن والٮ۪ن کٔرزِ ثمراتو منٛز رزق عطا، لعلہم یشکرون، تاکہ یِم سٲری بنن شکر گزار۔ امہِ پتہٕ کرن علماء تفاسیر بیان، وہذا من لطف اللہ تعالی وکرمہ ورحمتہ وبرکتہ استجابۃ لخلیل ابراہیم علیہ الصلوۃ والسلام۔ یِم ترٛٮ۪شوَے دعا کٔرۍ پننہِ لطفہٕ، پننہِ کرمہٕ تہٕ پننہِ یژھنہٕ سۭتۍ قبول ربِ کائناتن۔ یُس یہِ غیر ذی زرع وادی ٲس، ییٚتہِ نہٕ کھیتی اوس، ییٚتہِ نہٕ آب اوس، ییٚتہِ نہٕ زراعت اوس، ییٚتہِ نہٕ بستی ٲس، ییٚتہِ نہٕ لسن وٲلۍ ٲسۍ، ییٚتہِ نہٕ بسن وٲلۍ ٲسۍ، یہِ کۭژاہ آباد کٔر ربِ کائناتن۔ ییٚلہِ تُہۍ از تاریخس اندر نظر چھِو دِوان، دُنیہٕکۍ یِم تہِ میوہ جات، دُنیہٕچ یِم تہِ نعمژٕ، تِم تھاین یِہنٛدٮ۪ن قدمن نثار ذاتِ پاکہِ حضرت اللہ۔ شروع کتہِ پٮ۪ٹھ گوٚو؟ ییٚمہِ ساتہٕ یِم زٕ ماجہِ پتھر ترٲے رب العالمین سٕنٛدِ حُکمہٕ اتھ وادی اندر ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، ماجہِ اوس ناو ہاجرہ علیہ السلام، نیٚچوِس اوس ناو اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ اگرچہ ہاجرہ علیہ السلامن آواز دِژاے، "این تذہب ہذا؟" اسہِ ون تہٕ، اسہِ کتھ جایہِ چھُکھ تراوان، پانہٕ کیازِ چھُکھ واپس نیران؟ واپس پھیوٗر نہٕ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ نہٕ ہاجرہ علیہ السلام سٕنٛدِس آلوس جواب دیُت، خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلامن یورے گٔیس ہاجرہ علیہ السلام ونان، "أأمرک رب ہذا؟" یہِ امر کوٚر یا ژےٚ ربِ کائناتن، یِم زٕ ماجہِ پتھر تراوُکھ یتھ وادی اندر، اے میانہِ سردار؟ یُتھُے خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلامن یہِ بوٗز، فرمونس، آ، یہِ حُکم چھُ کوٚرمُت مےٚ ربِ کائناتن۔ فرمونس، تیٚلہِ نیر ژٕ، مےٚ چھُ ربس پٮ۪ٹھ بھروسہٕ، انہ لا یضیعنی۔ اسہِ دۄن ماجہِ پتھرن کرِ نہٕ ضایع ذاتِ پاکہِ حضرت اللہ۔ آبہٕ مشکہ تھونکھ سۭتۍ، کینٛہہ کھٮ۪ن چٮ۪نہ تھونکھ سۭتۍ، یہِ مۄکلیو دۄہس پوشہ، دۄن دۄہن پوشہ۔ بچس ییٚلہِ نہٕ غذا ووت، دۄد چاوناونٕچ جاے تہِ ییٚلہِ خۄشک گٔے، امہِ پتہٕ چھُو تۄہہِ سورُے بوٗزمُت، بہٕ پاو یادٕے یوت۔ امہِ پتہٕ گٔے أمۍ سٕنٛدِ تریشہِ ہٕنٛدِ موٗجوٗب اورٕ یورٕ دور تُلان ہاجرہ علیہ السلام۔ صفا تہٕ مروہس یۄس دور از چھُ تُلان عمرہ کرن وٲلۍ، حج کرن وٲلۍ، یہِ دور چھِ شروع کٔرمٕژ گۄڈٕنیتھ ہاجرہ علیہ السلامن۔ یپٲرۍ سوٗز جبریل علیہ الصلوۃ والسلام ربِ کائناتن، أمۍ تُل أمِس بچہِ سٕنٛز یہِ زنٛگ تھوٚد، تھوٗر دبٲوٕن زٔمیٖنس کُن، زٔمیٖن منٛز گوٚو آب جٲری۔ ییٚلہِ دور تُلنہٕ پتہٕ واپس آیہِ ہاجرہ علیہ السلام، أمۍ وُچھ اتھس آب درٛامُت، أمۍ ووٚن أمِس، "زم زم، ٹھہر جا۔" امہِ پتہٕ تھووُن اتھ أنٛدۍ أنٛدۍ ووڑ گٔنڈِتھ۔ کیٛاہ تھوونس گٔنڈِتھ؟ ووڑ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، رحم کٔرِن پروردگار اسماعیل علیہ السلام سٕنٛدِس والدس، اگر نہٕ تٔمۍ یہِ ووڑ تھایاو گٔنڈِتھ، یہِ آب پھٔہلایہِ سٲرسٕے دُنیاہس پروردگار۔ آب گوٚو جٲری۔ آب جٲری گژھنہٕ پتہٕ آو اپٲرۍ اکھ قبیلہ اکھ۔ تاریخ ونان قبیلہ جرہم، قبیلہ یِمو وُچھ اتہِ جانور نژان، پرندٕ نژان۔ یِمو کوٚر پننہِ جایہِ تجزیہ، پرندٕ چھِنہٕ آبہٕ بغٲر بیہان۔ شاید چھُ یتھ بے آب و گیا وادی اندر مہربان گوٚمُت پروردگار، ییٚتہِ چھُ آب کوٚرمُت جٲری رۄبِ کائناتن۔ یِم گٔے اتھ تلاشس اندر، یِم وٲتۍ زمزمس قریب۔ اتہِ وُچھُکھ بچہِ، بیٚیہِ وُچھُکھ موجہ اکھ، ییٚمِس ماجہِ ناو ہاجرہ علیہ السلام۔ یہِ وُچھِکھ اتھ آبس أنٛدۍ أنٛدۍ ووڑ گٔمٕژ گنڈان، بنٛد گٔمٕژ تھاوان تہٕ بیٚیہِ آبس نِش۔ فرموس، اجازت چھا أسۍ تہِ کرہو ییٚتھٮ۪ن زندگی ہٕنٛدۍ لمحات بسر؟ تُہُنٛد چھا اجازت؟ فرمونکھ، اجازت چھُ، مگر آبس پٮ۪ٹھ روزِ سونُے کنٹرول۔ آبس پٮ۪ٹھ روزِ نہٕ تُہُنٛد کنٹرول، آب روزِ سٲنسٕے اختیارس اندر۔ اجازت چھُ۔ یِم بسے اتھس قبیلہ جرہم وٲلۍ۔ یِمنٕے سۭتۍ چھُ لسان تہٕ بسان اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ یِمن ٲس کوٗرا اکھ، سۄ تہِ گٔے بالغ، اسماعیل تہِ گوٚو بالغ علیہ الصلوۃ والسلام۔ یِمن دۄن آو گۄڈٕنیُک نکاح۔ یی چھُ بخاری شریفس اندر یُس تۄہہِ پوٚرمُت آسہِ، اکہِ دۄہ ووٚن سارہ علیہ السلامس ابراہیم علیہ الصلوۃ والسلام، بہٕ دِمہٕ ہا ہُمن ماجہِ پٔتھرن نظر۔ سُہ ییٚلہِ اور آو، اتہِ وُچھِن خاندارنی یوت اسماعیل علیہ السلام سٕنٛز۔ پتہٕ پرٛژھنس، سُہ کوٚت گوٚمُت؟ دوٚپنس، سُہ گوٚمُت رزقہٕ کِس تلاشس منٛز، مٔزوٗرۍ کرنہٕ خٲطرٕ، جدوجہد کرنہٕ خٲطرٕ۔ اچھا، ون برابردی چھوا؟ ٹھیٖک پٲٹھۍ چھِوا لسان بسان؟ أمۍ خاندارنہِ کٔر ناشُکری ہٕنٛدۍ الفاظ پیش۔ برابردی چھنہٕ گژھان۔ فرمونس، ییٚلہِ خاوند اورٕ یی، تٔمِس ؤنۍ زِ یِتھ پٲٹھۍ اوس بُزرگ آمُت، تٔمۍ سوٗز سلام، بیٚیہِ دوٚپُن، برٛانٛدٕ کَنۍ چھِ بدلاوٕنۍ۔ بیٚیہِ دوٚپُن، برٛانٛدٕ کَنۍ چھِ بدلاوٕنۍ۔ ییٚلہِ اسماعیل علیہ الصلوۃ والسلام واپس آو، خاندارنہِ ووٚنُس، یِتھ پٲٹھۍ اوس آمُت بُزرگ، تٔمۍ کوٚر یِتھ پٲٹھۍ اَسہِ سۭتۍ پنُن کردار، گفتار تہٕ رفتار پیش۔ سلام و دعا کرنہٕ پتہٕ دوٚپنے، برٛانٛدٕ کَنۍ چھے بدلاوٕنۍ۔ دوٚپنس، تیٚلہِ چھُے ژےٚ طلاق۔ یہِ چھُ اوسمُت میون بابہٕ صٲب ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ ژٕ چھکھ نہٕ شُکر گُزار خواتیٖنن اندر، ژٕ چھکھ ناشُکر گُزار خواتیٖنن اندر۔ مےٚ چھُ مٲلۍ کوٚرمُت حُکم، ناشُکر گُزار خاندارِنۍ شوٗبہِ نہٕ سٲنِس گرس اندر، لہذا چھُے ژےٚ طلاق، لہذا چھُے ژےٚ۔ اَتے پٮ۪ٹھ گٔے شروع بستی کتہِ؟ مکۃ المکرمہس اندر۔ یہِ چھُ تاریخی پس منظر بہٕ تۄہہِ برونٛہہ کنہِ بیان کران۔ وجہ کیٛاہ بنیو؟ ہاجرہ علیہ السلام، اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ دعا کٔر قبول پروردگارن، آب تہِ سوٗز ربِ کائناتن اور بستی تہِ گٔے آباد۔ تمام قسمٕچ آسٲیِش تھٲوٕکھ بہم ذاتِ پاکِ حضرت اللہ۔ گوٚو گۄڈٕنیُک۔ دوٚیِم لقب چھُ أمِس ابراہیم علیہ الصلوۃ والسلامس امام الموحدین، توحید پسندن ہُنٛد امام۔ توحید پسندن ہُنٛد۔ کُس؟ بت گرس منٛز، بت فروش گرس منٛز، بت پرست گرس اندر۔ ترٛےٚ لفظ تھٲیِو یاد۔ کتہِ درٛاو توحیدُک امام؟ گرٕ اوس بت گر۔ گرٕ کیٛاہ اوس؟ گرٕ اوس بت فروش۔ گرٕ اوس بت پرست۔ ییٚتہِ صنم بُتن ٲس عبادت یِوان کرنہٕ، بُت ٲسۍ یِوان بناونہٕ اور بُت ٲسۍ یِوان کٕننہٕ۔ أمۍ سُنٛد مول اوس بُت پرست، بُت گر تہِ، بُت فروش تہِ۔ أمۍ سٕنٛدسٕے مٲلِس اوس یہِ کٲریگری کہِ سُہ اوس پتٕلۍ بناوان، پتٕلۍ کٕنان، پتلٮ۪ن عبادت۔ مگر اتے تُل پروردگارن امام الموحدین، سورہ زخرف کہِ حوالہٕ رب کرن بیان، وجعلها كلمة باقية في عقبه لعلهم يرجعون۔ یہِ بنیو تیُتھ توحید پسند، أمۍ سٕنٛدِ دعوتٕکۍ یِم آثار روٗدۍ یِنہٕ والٮ۪ن نِش باقٕے۔ أمۍ سٕنٛدِ مرنہٕ پتہٕ گوٚو نہٕ أمۍ سٕنٛدِ بستی تہٕ أمۍ سٕنٛدِ ذُریت نِش توحید الگ۔ أمۍ سٕنٛز ذُریت بنٲو توحید پرست رب کائناتن، توحیدٕچ علم بردار رب کائناتن۔ رب فرماوان سورہ بقرہ کہِ حوالہٕ، ووصى بها إبراهيم بنيه ويعقوب۔ مرن مرن تہِ کٔر ابراہیم علیہ السلامن وصیت، بیٚیہِ یعقوب علیہ السلامن وصیت پننٮ۪ن اولادن، يا بني إن الله اصطفى لكم الدين فلا تموتن إلا وأنتم مسلمون۔ اے میانیو گوٚبرو، یُس توحیدُک دیٖن تُہنٛدِ خٲطرٕ پسند کوٚر رب کائناتن، اتھ دیٖنس سۭتۍ کٔرزیو نہٕ کُنہِ قٕسمُک کمپرومائز۔ یہِ توحید کٔرزیو نہٕ پننہِ پانہٕ نِش دوٗر، پننیو گرو نِش دوٗر۔ اتھ توحیدس روٗزیو پختگی سان پننِس وجوٗدس اندر جاے دِوان، پننِس گرس اندر جاے دِوان۔ کیازِ؟ یہِ توحید کوٚروٕ رب کائناتن تۄہہِ تہٕ مےٚ عطا۔ لہذا مرنہٕ وِزِ تہِ چھُ مول ونان، توحید رٔٹزیو بڑٕ مضبوٗطی سان۔ دوٚیِم لقب کیٛاہ چھُ أمِس؟ امام الموحدین۔ ترٛیٚیِم، معمارِ کعبہ۔ کعبہٕ نَیہِ سر تعمیٖر۔ ییٚلہِ نوح علیہ السلام سٕنٛدِ وقتہٕ طوفان آو، سہلاب آو، أمۍ نیوٗ پانس سۭتۍ کعبۃ اللہ تہِ۔ یہِ اوس ترٛیٚیِم تعمیٖر کعبۃ اللہس۔ کٔژِم؟ ترٛیٚیِم۔ گۄڈٕنیُک تعمیٖر فرشتو، ملائکۃ المقربینو۔ دوٚیِم تعمیٖر آدم علیہ الصلوۃ، ترٛیٚیِم تعمیٖر ابراہیم علیٰ نبینا علیہ الصلوۃ۔ سورہ حج آیت نمبر 26، وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَن لَا تُشْرِكْ بِي شَيْئًا۔ ییٚلہِ اسے کٔر نشاندہی کٔمِس؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلامس۔ ییٚتھٮ۪نس اوسُے کعبۃ اللہ تعمیٖر، یہِ گوٚوُے سہلاب سۭتۍ مسمار، امچہِ دیوار پیٚیہِ پتھر۔ ولہٕ بہٕ کرے بیٚیہِ نشاندہی، کتھٮ۪نس چھُے کعبۃ اللہ نَیہِ سر تعمیٖر کرُن۔ اے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور تعمیٖر کرنس کیٛاہ چھُے مقصد؟ أن لا تشرك بي شيئا۔ اتھ گرس منٛز گژھی نہٕ مےٚ سۭتۍ یُن ذرہ برابر تہِ شرکود کرنہٕ۔ وطهر بيتي للطائفين والقائمين والركع السجود۔ یہِ گرٕ تھٲیزٮ۪ن پاک، ظٲہری پٲکی تہِ، روحٲنی پٲکی تہِ۔ ظٲہری پٲکی گوٚو ڈُوُن، لِوُن، صفٲیی، مُشُک، عطر ملٕنۍ۔ روحٲنی پٲکی گٔے، اتہِ گژھی نہٕ مےٚ بغٲر کٲنٛسہِ یُن ناد دِنہٕ، اتہِ گژھی نہٕ شرکود یُن کرنہٕ بذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اوے فرمو ابو ذر غفاری رضی اللہ تعالیٰ عنہ، بخاری مسلم کہِ حوالہٕ فرماوان، مےٚ پرٛژھ محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، أي مسجد وضع في الأرض الأول؟ مےٚ ؤنۍ تو گۄڈٕنِچ مسجد کۄس چھِ رویہِ زٔمیٖنَس پٮ۪ٹھ بناونہٕ آمٕژ؟ پرٛژھن وول ابو ذر غفاری رضی اللہ۔ پرٛژھن کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أي مسجد وضع في الأرض الأول؟ گۄڈٕنِچ مسجد کۄس چھِ رویہِ زٔمیٖنَس پٮ۪ٹھ بناونہٕ آمٕژ؟ قال المسجد الحرام۔ گۄڈٕنِچ مسجد چھِ رویہِ زٔمیٖنَس پٮ۪ٹھ بناونہٕ آمٕژ مسجد حرام۔ قلت ثم أي؟ دوٚیِم مسجد امہِ پتہٕ، ثم المسجد الأقصى۔ دوٚیِم مسجد چھِ بناونہٕ آمٕژ مسجد اقصیٰ۔ کیازِ چھِس ونان؟ لبعد المسافة بينه وبين المسجد الحرام۔ یۄس یہِ دوٗرٮ۪ر اکھ مسجد حرامس تہٕ مسجد کوٗتاہ وق اوس لگان؟ قریباً اوس لگان 30 پٮ۪ٹھ 40 دۄہ۔ کتہِ پٮ۪ٹھ؟ مکۃ المکرمہ پٮ۪ٹھ مسجد 30 پٮ۪ٹھ کوٗتاہ؟ 40 دۄہ۔ یۄس یہِ مسافت اتھ چھِ پانہٕ ؤنۍ دوٗرٮ۪ر، اوے موٗجوٗب پیوٚو اتھ ناو مسجد اقصیٰ۔ مسجد اقصیٰ پیوٚو اتھ امہِ موٗجوٗب ناو۔ اقصیٰ چھِ ونان دوٗرس۔ کتھ ونان؟ یہِ چھُ دوٗر مسجد دوٚیِم۔ کتہِ پٮ۪ٹھ؟ مسجد حرام پٮ۪ٹھ فلسطین تام۔ تتھ مسجد کٔرِن آزاد پروردگار، قبلہ اولس کٔرِن رٲچھ پروردگار۔ آمین یا رب العالمین۔ فرماوان، قلت كم بينهما، ابو ذر غفاری رضی اللہ۔ گۄڈنِچ مسجد کۄس آیہِ بناونہٕ؟ مسجد حرام۔ دوٚیِم مسجد، فرماوان، مےٚ کوٚر عرض، كم كان بينهما، دۄن مسجدن درمیان کوٗتاہ روٗد وقفہٕ؟ فرمونکھ، 40 سنة، 40 ؤری روٗز یِمن پانہٕ ؤنۍ فرق۔ گۄڈٕ آیہِ بناونہٕ مسجد حرام، امہِ پتہٕ آیہِ 40 ؤرۍ بناونہٕ کۄس؟ مسجد اقصیٰ۔ ترٛیٚیِم تعمیٖر کوٚرُس کٔمۍ؟ خلیل الرحمان علی نبینا علیہ الصلوۃ۔ گۄڈنیُک تعمیٖر ملائکۃ المقربینو، دوٚیِم تعمیٖر آدم علیہ الصلوۃ، ترٛیٚیِم تعمیٖر خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ خلیل الرحمان علیہ الصلوۃ والسلام سٕنٛدۍ نیرنہٕ پتہٕ تہِ، دُنیا منٛز نیرنہٕ پتہٕ تہِ ٲسۍ کینٛہہ آثار مکی مشرکن نِش باقٕے، یِم تِمو رٔٹمٕتۍ ٲسۍ ملت ابراہیم نِش۔ تِمن آثارن منٛز چھُ علماء کران بیان، حج اوس تِمن نِش باقٕے، ختنہٕ ٲسۍ تِم کران اور کعبۃ اللہس ٲسۍ احترام کران۔ تُہۍ تھٲیزیو مےٚ کُن توجہ۔ ییٚلہِ مکہٕ کیو کوٚر سہلاب یِنہٕ پتہٕ کعبۃ اللہ نَیہِ سر تعمیٖر، یہِ اوس قریباً شیٚیِم تعمیٖر امہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ بیٚیہِ سہلابہٕ سۭتۍ پتھر، پتہٕ پیوٚو مکہ کٮ۪ن لُکن امیُک تعمیٖر کرُن۔ مگر تِمو کوٚر اعلان، یہِ تعمیٖر کرنس منٛز گژھِ حلہٕ حل پونٛسَے یوت۔ یُس تُہۍ حطیٖم از نٮ۪بر چھِو وٕچھان، حطیٖم یۄسان تُہۍ نٮ۪بر چھِو وٕچھان، یہِ اوس کعبۃ اللہس اندر، یہِ اوس کعبۃ اللہس۔ یہِ کیازِ چھُ وٕنکیٚس کعبۃ اللہس نٮ۪بر؟ تاریخ چھِ ونان، مکہٕ کیو کوٚر اعلان، حلال پونٛسہٕ گژھِ آسُن، حرام پونٛسہٕ نہٕ۔ یِمو ییٚلہِ حلال پونٛسہٕ کوٚر جمع، یِمو ہیٚژ أڑٕے ہن تعمیٖر کٔرِتھ، حطیٖم روٗد نٮ۪برٕے۔ حطیٖم روٗد، حلال پونٛسہٕ پوٗش نہٕ پوٗرٕ تعمیٖر کرنس۔ پتہٕ کوٚر امیُک تعمیٖر پانہٕ تہِ محمد رسول اللہ۔ فرمووُکھ، بہٕ ژانہٕ ہن حطیٖم اندر، حطیٖم ژانہٕ ہن بہٕ بیٚیہِ اندر۔ کوٚت؟ کعبۃ اللہس منٛز۔ مگر تازٕ تازٕ چھُ قومن ایمان اوٚنمُت۔ یِم دپن سٲنۍ بُنیاد مِٹٲو یِمو، یِم دپن سٲنۍ بُنیاد، اس لیے تراون بہٕ تہِ وۄنۍ حطیٖم۔ وُنیُک تام گوٚو نہٕ کٲنٛسہِ طاقت تِم ترٛاین حطیٖمس کعبۃ اللہس۔ وُنیُک تام چھُ یہِ نٮ۪برٕے، مگر حصہٕ کمیُک چھُ؟ کعبۃ اللہُک۔ نٮ۪بر کیازِ روٗد؟ ییٚمہِ ساتہٕ حلال پونٛسہٕ پوٗش نہٕ مکہٕ کٮ۪ن لوٗکن کینٛہہ، حطیٖم مکۃ المکرمہس منٛز تعمیٖر کرنہٕ پتہٕ کعبۃ اللہس اندر ژاننہٕ خٲطرٕ، یِمن اوس نہٕ تیوٗتاہ حلال پونٛسہٕ۔ لہذا روٗز یہِ روایت پتہٕ، یہِ چھُ وٕنکیٚنس تہِ نٮ۪برٕے۔ وٕنکیٚس ہیٚکہِ تتھ مملکت سعودی عربیہ سۄن جٔڑِتھ، مگر ییٚلہِ یہِ یَلہٕ ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن گوٚو نہٕ جُرت کینٛہہ، أسۍ کرہون یہِ وۄنۍ کعبۃ اللہس اندر۔ یہِ اوس یِمن آثارِ ملت ابراہیم موجود، ختنہٕ تہِ ٲسۍ یِم کران۔ کیازِ؟ روایتن منٛز چھُ آمُت، خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن چھُ، اختتن ابراہیم النبی علیہ الصلوۃ والسلام 80 سنة۔ ابراہیم علیہ السلامن چھُ پانہٕ ختنہٕ کوٚرمُت 80 وُہُر عمرِ منٛز۔ کٔژِ وُہٕرۍ؟ 80 وُہٕرۍ عمرِ منٛز۔ خلیل الرحمان۔ یہِ رٮ۪واج روٗد پتہٕ مکہ المکرمہس اندر تہِ۔ تِم ٲسۍ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام سٕنٛدٮ۪ن کینٛژن تعلیٖماتن پٮ۪ٹھ عمل پیرا۔ تِمن تعلیٖماتن منٛز اوس کعبۃ اللہُک احترام تہِ۔ تِمن تعلیٖماتن منٛز اوس ییٚلہِ بچہِ زیٚیہِ ہے تٔمِس ختنہٕ، مگر کر چھُ کرُن؟ سٔتمہِ دۄہہِ۔ کٔژمہِ دۄہہِ؟ سٔتمہِ دۄہہِ۔ مسنوٗن چھُ سٔتمہِ دۄہہِ۔ اگر بچہِ آسہِ کمزور، ڈاکٹر دپن أمِس واتہِ تکلیف، تیٚلہِ ہٮ۪کو ریٚتۍ تہِ کٔرِتھ۔ مگر مسنوٗن کیٛاہ چھُ؟ سٔتمہِ دۄہہِ، 7 دۄہن اندر ناو، 7 دۄہن اندر، سٔتمہِ دۄہہِ زڑٕ تہِ کاسنہِ، سٔتمہِ دۄہہِ عقیٖقہٕ تہِ کرُن، سٔتمہِ دۄہہِ ختنہٕ تہِ کرُن۔ بیٛاکھ مسلہٕ چھُ اَسہِ۔ ییٚتہِ چھِ عقیٖقہٕ کران از قربان جانورس کھش کرنہٕ پتہٕ تٔمۍ سُنٛد اکھ حصہٕ۔ یہِ تہِ چھُ بیٛاکھ رٮ۪واجا بڑیومُت از۔ تھوڑا کٔرۍزیو غور تُہۍ۔ علماء کرام چھِ شاید جواز دِوان، دپان بوٚڑ چاروٲے اگر آسہِ، شےٚ حصہٕ تھاوو شٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ، اکھ حصہٕ تھاوو اگر بچس آسہِ ختنہٕ روٗدمُت کرنے۔ کینٛہہ رٮ۪وایتہٕ چھِ میلان، مگر فتح القدیر کہِ حوالہٕ چھُ امام شوکانی رحمۃ اللہ علیہ یِم سارے رٮ۪وایتہٕ جمع کرنہٕ پتہٕ دپان یہِ عمل چھُنہٕ درست۔ شیخ الاسلام علامہ ابن تیمیہ تہِ ونان، سٲری پٔرِو رحمۃ اللہ، پتہٕ دِوان تِم رٮ۪وایت، دپان کریاو واریاہ وقت گُزرنہٕ پتہٕ، اولاد بننہٕ پتہٕ، عائشہ رضی اللہ تعالی عنہا سٕنٛدۍ بٲے، ابا بکر صدیق سٕنٛدۍ فرزندن، عبدالرحمان رضی اللہ تعالیٰ عنہ، واریاہس وقتس بنیو نہٕ تٔمِس بچہِ کینٛہہ۔ لیٹ بچہِ بننہٕ پتہٕ کریاو تٔمۍ ارادٕ، بہٕ کرٕ عقیٖقہس اندر وۄنۍ کٹھ، ژھاوُل، گٔب یا ژھاوٕج، امہِ بجایہِ کرٕ بہٕ وۄنۍ اوٗنٹ ذبح۔ عائشہ رضی اللہ تعالی عنہن دیُت نہٕ أمِس اجازت۔ فرمونس، یہِ چھِ میٲنِس سردار صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس خلاف، کیازِ تِمو چھُ اکھ عقیٖقہس منٛز الگ جانور مارنُک حُکم کوٚرمُت، بیٚیہِ لۄکُٹ جانور۔ بیٚیہِ کُس جانور؟ لۄکُٹ جانور۔ بہٕ دِمے نہٕ، میرے ہوتے ہوئے ہیٚککھ نہٕ ژٕ عقیٖقہس منٛز بوٚڑ جانور ذبح کٔرِتھ، کیازِ یہِ گژھِ میٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ تعلیٖمہِ خلاف۔ امام شوکانی، امام ابن تیمیہ وغیرہ رحمۃ اللہ علیہ، یِم چھِ ونان یُس یہِ رٮ۪واج چھُ کہِ قربٲنی منٛز ہسا چھُ یِوان کرنہٕ اکھ حصہٕ عقیٖقہس بدل، یہِ چھُنہٕ درست عمل، یہِ چھُنہٕ درست عمل کینٛہہ۔ عقیٖقہٕ گژھِ الگ جانور یُن کرنہٕ، بیٚیہِ گژھِ یُن لۄکُٹ جانور، لۄکُٹ جانور کرنہٕ۔ یہِ تعلیٖم ٲس موجوٗد ابراہیم علیہ الصلوۃ والسلام سٕنٛز کمن نِش؟ مکہٕ کٮ۪ن لُکن نِش، مکہٕ کٮ۪ن لُکن نِش۔ اکھ ٲسۍ تِم ختنہٕ تہِ کران، بیٚیہِ ٲسۍ تِم احترام کران کعبۃ اللہس، بیٚیہِ ٲسۍ تِم حج تہِ کران، بیٚیہِ ٲسۍ تِم طواف تہِ کران، بیٚیہِ ٲسۍ تِم تلبیہ تہِ پران۔ کیٛاہ ٲسۍ پران؟ تلبیہ کیٛاہ ٲسۍ پران؟ لبیک اللہم لبیک، لا شریک لک لبیک، الا شریکا ہو لک، تملکہ وما ملک۔ تھوڑا کٔرزیو غور، کیازِ جانورس چھُ کھش کرُن، گۄڈٕ گژھِ عقیدٕ درست آسُن۔ فرماوان یِم ٲسۍ پران، لبیک اللہم لبیک لا شریک لک الا شریکا ہو لک۔ صرف چھُ سُہ شریک، ہو لک، سُہ چھُ چونُے۔ ژٕ چھُکھ نہٕ تٔمِس کُنہِ صوٗرتس اندر نٮ۪بر، بلکہِ چھُکھ ژٕے أمِس شریٖک سُنٛد مٲلِک۔ تملکہ وما ملک، یہِ کینٛہہ ژےٚ أمِس اختیار تہِ چھِ تہِ ژےٚ دیُتمُت۔ ہو لک، ژٕے چھُکھ أمِس شریٖک سُنٛد تہِ بادشاہ، اے حضرت اللہ۔ مگر ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلمو یہِ تلبیہ یِہُنٛد وُچھ، پیغمبر کریم صلی اللہ علیہ وسلمو فرموو یِمن، ویلکم قد قد، تباہی ٲسِن تُہنٛدِ خٲطرٕ، بربٲدی ٲسِن تُہنٛدِ خٲطرٕ، یہِ تلبیہ چھُنہٕ قابلِ قبوٗل۔ تُہۍ چھِو اتھ اندر ونان، اکھ ہسا چھُ ییٚمِس اختیار چھُ ربن دیُتمُت، أسۍ چھِن سُہ تہِ زانان، سُہ تہِ چھُ رب العالمیننٕے تٔمِس اختیار دیُتمُت، تٔمۍ سُنٛد بادشاہ تہِ چھُ ربٕے، مگر أسۍ چھِنہٕ زانان أمِس ہسا چھُ کانٛہہ طاقت تہٕ کانٛہہ اختیار دِنہٕ آمُت۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، "ویلکم قد قد"، یہِ وننس پٮ۪ٹھ ٲسِن تُہنٛدِ خٲطرٕ تبٲہی تہٕ بربٲدی۔ یہِ تلبیہ چھُو نہٕ قابلِ قبول۔ تلبیہ پنُن بدلٲیِو، تیٚلہِ کیٛاہ پٔرِو؟ "لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔" یہِ تلبیہ پرنُے چھُو تیٚلہِ قابلِ قبول در دربارِ حضرت اللہ جل جلالہ جل۔ ییٚلہِ وۄنۍ از دِمو نظر، از چھِنہٕ اکوے کینٛہہ، از کۭتیاہ چھِ؟ ساسہٕ بٔدۍ، لچھٕ بٔدۍ۔ بیٚیہِ چھِنہٕ تِمن ونان، یِمن ہسا چھُ ربن دیُتمُت، دپان یِم چھِ بنٲومٕتۍ با اختیار، یِم چھِ قٲدر بنٲومٕتۍ، یِم اگر یژھن یِم بناین کورِ نیٚچوٗ تہٕ نیٚچوِس، یِم ہیٚکن نارس تہِ گُلزار، یِم ہیٚکن سۄنہٕ سۭتۍ تہِ، ڈائریکٹلی چھُ تِمن تہِ منٛگنہٕ۔ ژورن جانورن کٔرتن کھش، اگر نہٕ گۄڈٕنیتھ آسٮ۪س فکرِ توٚرمُت توحیدِ بٲری تعالیٰ، ژورن جانورن کھش کرُن دِیَس نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ جل شانہ۔ بیٛاکھ خصوٗصیت چھِ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام۔ امہِ برونٛہہ اوس استیصالِ عذاب، الف سین تے یے صاد الف لام، استیصالِ عذاب۔ استیصالِ عذاب گوٚو، ییٚلہِ امہِ برونٛہہ اوس رۄب کُنہِ قومس عذاب کران، سُہ قوم اوس یِوان نیست نابود کرنہٕ، مکمل تباہ تہٕ برباد۔ اوٚتتھ تامتھ یِمن قومن تہِ عذاب اوٚن رۄبن، قومِ نوح، قومِ عاد، قومِ ثمود، قومِ لوط، تِم کٔرۍ جڑ سے اکھاڑ دیے اللہ بُزرگ برتر نے۔ اتھ عذابس کیٛاہ چھِ ونان؟ استیصالِ عذاب۔ مگر ییٚلہِ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام آیہِ، امہِ پتہٕ بدلو یہِ قانون تہٕ یہِ دستور ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ آیہِ نہٕ مکمل قوم تباہ کرنہٕ، امہِ پتہٕ کوٚر یہِ قانون تبدیل ذاتِ پاکہِ حضرت اللہ۔ گٔے ژور، پوٗنٛژِم خصوٗصیت تہِ بوٗزِو۔ دُنیاہس منٛز چھِ ژور بٔڑۍ قوم۔ کٔژ؟ یہود، نصارا، مشرک تہٕ مسلمان۔ یہود، نصارا، مشرک تہٕ مسلمان۔ ژوروے چھِ فخر کران پنٕنۍ نسبت کٔمِس کُن کرنس؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ یہود ونان أسی چھِ خلیل الرحمان سٕنٛز نسل، نصارا ونان أسی چھِ، مشرک ونان۔ تہٕ مسلمانن چھُ حق، مسلمان ہیٚکن کلہٕ تھوٚد تُلِتھ ؤنِتھ، أسۍ چھِ کٔمۍ سٕنٛدِ ملت منٛز؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ مگر ربن کوٚر ہُمن ترٛٮ۪ن قومن رد، "ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما وما كان من المشركين۔" نہ چھُ یہودین ہُنٛد دعویٰ پوٚز، نہ چھُ نصارن ہُنٛد دعویٰ پوٚز، نہ چھُ مشرکن ہُنٛد دعویٰ پوٚز۔ دعویٰ چھُ اکے قومُک پوٚز، یِم آسن توحید پسند۔ کیٛاہ آسن؟ توحید پسند۔ کیٛازِ؟ ولكن كان حنيفا۔ ابراہیم علیہ السلام اوس یکرو، سُہ اوس أکسٕے جُکن وول، أکسٕے منگن وول، أکسٕے برونٛہہ کنہِ پنٕنۍ عٲجزی تہٕ انکسٲری پیش کرن وول۔ سورہ آل عمران آیت نمبر 68، "إن أولى الناس بإبراهيم للذين اتبعوه وهذا النبي والذين آمنوا والله ولي المؤمنين۔" إن أولى الناس، بے شک یِم قریب چھِ لُکو منٛز، بإبراهيم، ابراہیم علیہ الصلوۃ والسلامس، للذین اتبعوہ، یِم گٔے تِم، یِم پزے آسن تٔمۍ سٕنٛز اتباع کرن وٲلۍ۔ وہذا النبی، بیٚیہِ چھُ ییٚمہِ اُمتُک نبی صلی اللہ علیہ وسلم، والذین آمنوا، بیٚیہِ یِم یتھ اُمتس منٛز ایماندار، یِہنٛزٕے یوت نسبت چھو پوٚز با ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ گوٚبرۍ تھاوان یاد، یُس أسۍ بار بار چھُ رۄب ونان، فاتبع ملۃ ابراہیم۔ یہِ کیٛاہ گوٚو فاتبع ملۃ ابراہیم؟ ہے، تُہۍ پٔکۍزیو ابراہیم علیہ السلام سٕنٛدِس ملتس پتہٕ پتہٕ۔ یہِ کیٛاہ گوٚو؟ یعنی ابراہیم علیہ السلام اوسوٕ توحیدُک علمبردار، شرکس نِش بیزار۔ یُس تہِ ییٚمہِ اُمتُک توحیدس پٮ۪ٹھ پکن وول آسہِ، سُہ چھُ کٔمۍ سٕنٛدِس ملتس پٮ۪ٹھ؟ ابراہیم علی نبینا علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ۔ یُس تہِ شرک کرن وول آسہِ، سُہ پٔرتن دۄہس راتس، چھِنا پران؟ بندے پروردگارم امت احمد نبی، دوستدار چار یارم تابع اولاد علی، مذہب حنفیہ دارم ملت حضرت خلیل۔ پران چھا؟ یِم پٔرتن دۄہس راتس۔ اگر شرک اوس، رۄب دپان، یہِ دعویٰ چھُنہٕ صحیح۔ دعویٰ چھُ تٔمۍ سُنٛد صحیح، یُس قربان جانورس کھش کرنہٕ برونٛٹھ پننِس دعوہس چھُ بیٚیہِ رِپیٖٹ کران۔ ییٚلہِ قربان جانورس چھُ کھش کرُن، گۄڈٕ کیٛاہ چھُ پرُن؟ انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ مگر ترجمہ پوٚرُے اَسہِ زانٛہہ؟ پوٚرا؟ سُہ کیٛاہ گوٚو؟ انی، بے شک بہٕ اوٗنٹس، بے شک بہٕ داندس، بے شک بہٕ گاے، بے شک بہٕ کٹس، ژھاولِس کھش کرنہٕ برونٛٹھ وعدٕ کران، وجہت وجہی للذی، بہٕ چھُس سارنٕے نِش بیزار۔ وجہت وجہی، میون روے اگر کٲنٛسہِ کُن چھُ جُکان تہٕ وۄتھان، للذی فطر السماوات والارض، تٔمِس ذاتِ اقدسس کُن، یُس آسمانن ہُنٛد پٲدٕ کرن وول، یُس زمیٖنن ہُنٛد پٲدٕ کرن وول، وما انا من المشرکین۔ پروردگارا، بہٕ چھُس نہٕ مشرکینن منٛز۔ بہٕ چھُس اعلان کران، کیٛاہ؟ لا شریک لہ وبذلک امرت۔ ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک، مےٚ چھُ اَمہِ کُے حُکم کرنہٕ آمُت، یُتھ نہٕ شریٖک کرِ ہا کھڑا رۄبِ کائناتس۔ وانا من المسلمین۔ بہٕ چھُس أتھۍ عقیٖدس پٮ۪ٹھ پنُن پان جُکاون وول، فرما بردٲری منٛز، اطاعت گُزٲری منٛز پیش۔ امہِ پتہٕ چھُ پرُن اللہم لک و منک بسم اللہ واللہ۔ اگر شرکٕچ غلاظت ٲس أنٛدٕرۍ، پتہٕ کر تہٕ ژورن کھش، پانٛژن کھش۔ پتہٕ پر تہٕ دۄہس راتس، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ قربان جانورس کھش کرنہٕ برونٛٹھ چھُ لٲزمی گۄڈٕ گژھکھ ژٕ شرکس نِش بیزار گژھُن، ژٕ گژھکھ توحید قبول کرن وول۔ پتہٕ ییٚمہِ ساتہٕ قربان جانورس کھش کوٚرُتھ، رگ ژٔٹتھس، پتہٕ ییٚلہِ أمِس زُو درٛاو، پتہٕ چھُ دعا، اللہم تقبل منی کما تقبلت من خلیلک ابراہیم علیہ الصلوۃ والسلام وحبیبک محمد صلی اللہ علیہ وسلم۔ پروردگارا، وۄنۍ کٔرزن میون یہِ جانور تِتھے پٲٹھۍ قبول، یِتھ پٲٹھۍ قربٲنی قبول کٔرٕتھ پننِس خلیل ابراہیم علیٰ نبینا علیہ الصلوۃ، یِتھ پٲٹھۍ قربٲنی قبول کٔرٕتھ پننِس حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر جانور کیُتھ گژھِ آسُن؟ فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، فرماوان، امرنا رسول اللہ صلی اللہ علیہ وسلم ان نستشرف العین والاذنین۔ اسہِ کوٚر حکم پیغمبر صلی اللہ علیہ وسلمو، اکھ ٲسۍزیو جانورس أچھ کرن چیک، بیٚیہِ کن کرن چیک۔ اکھ أچھ بیٚیہِ کن ٲسۍزِہوس چیک کران۔ پتہٕ ٲسۍزیو وٕچھان، أربعة لا يجزين في الأضاحية۔ ژورِ قٕسمٕکۍ جانور چھِو نہٕ قۄربٲنی لایق۔ ژورِ قٕسمٕکۍ جانور لگنو نہٕ قۄربان کینٛہہ۔ گۄڈٕنیُک، العوراء البين عورها۔ سُہ کنہٕ ژوٚٹ، ییٚمۍ سُنٛد کن ژۄچر واضح آسہِ، چاہے أمِس گولٲیی منٛز آسہِ، چاہے أمِس زیچھرس منٛز آسہِ، چاہے أمِس چوڑایہِ منٛز آسہِ۔ یُس دوٗرے آسہِ باسان، یہِ چھُ کنہٕ ژوٚٹ۔ وۄنۍ چھُ از مسلہٕ، از چھِ تراوان سسٹم گورنمنٹ نشان، تِم چھِ تھاوان ییٚتھٮ۪نس بٹُن لٲگِتھ، سُہ یی نہٕ اتھ حُکمس اندر۔ یہِ چھِ اضطرٲری حالت، یہِ چھِ مجبوٗری ہٕنٛز حالت۔ ییٚمِس بٹُن آسہِ کنس تراونہٕ آمُت، سُہ چھُنہٕ أمۍ زٲنِتھ مٲنِتھ کوٚرمُت کینٛہہ، سُہ چھُ سسٹم وٕنکیٚنس۔ لہذا اتھ سلسلس اندر ہٮ۪کو أسۍ یُتھ ہیوٗ جانور قۄربان کٔرِتھ، ییٚمِس نشانہٕ موٗجوٗب آسہِ یہِ بٹُن لاگنہٕ آمُت۔ گۄڈٕنیُک، کنہٕ ژوٚٹ لگہِ نہٕ کینٛہہ۔ دوٚیِم، والمريضة البين مرضها۔ تیُتھ بٮ۪مار، ییٚمۍ سٕنٛز بٮ۪مٲرۍ واضح آسہِ۔ یہِ جانور چھُ بٮ۪مار، یہِ بٮ۪مار جانور ہٮ۪کو نہٕ قۄربان کٔرِتھ۔ امہِ پتہٕ ترٛیٚیِم، والعرجاء البين ضلعها۔ لوٚنٛگ، ییٚمۍ سُنٛد لنجر واضح آسہِ۔ أمِس حض پھسے اننہٕ پتہٕ۔ یاد تھٲیِو مسلہٕ۔ یہِ حض اوٚن، امہِ پتہٕ پھسے زنٛگ کُنہِ ڈرینہِ منٛز یا بیٚیہِ کُنہِ چیٖزس منٛز، امہِ پتہٕ گوٚو لنجر۔ اگر چھُ موقعہٕ ہیٚکہِ ہُن بدلٲیِتھ تہٕ بدلٲیزیو۔ مگر یہِ ژےٚ چھُتھ بے عیب اوٚنمُت اورٕ۔ ییٚمہِ ساتہٕ ژےٚ اوٚنُتھ، أمِس اوس نہٕ لنجر، امہِ پتہٕ پھسیو أمِس ڈرینہِ منٛز یا بیٚیہِ کُنہِ چیٖزس منٛز زنٛگ، امہِ پتہٕ گوٚو لنجر۔ اگر ہیٚککھ بدلٲیِتھ، نور علی نور۔ اگر نہٕ ہیٚککھ بدلٲیِتھ، پریشان گٔژھۍ زِ نہٕ، کیازِ ہٮ۪نہٕ وِزِ اوس یہِ بے عیب، امہِ پتہٕ گوٚو یہِ عیب دار، أمۍ سٕنٛدِ خٲطرٕ چھُ اجازت۔ نتہٕ اگر گۄڈے ژٕ رۄپیہِ 1000 موٗجوٗب کرِہن لوٚنٛگُے پسنٛد، سۄ قۄربٲنی چھے نہٕ قابلِ قبوٗل۔ گٔے ترٛےٚ۔ ژوٗرِم، والقصيرة التي لا تنقي۔ تیُتھ کمزور، ییٚمِس جسمس پٮ۪ٹھ آسہِ نہٕ وۄنۍ أڑجو بغٲر روٗدمُت کِہیٖنۍ۔ تتھ کیٛاہ چھِ ونان أسۍ کٲشِر پٲٹھۍ؟ ژوٚٹ گٔے کۄلہِ راہہِ خۄدا۔ ژوٚٹ گٔے کۄلہِ۔ وۄنۍ چھَنہٕ گاو، نہ چھُ دۄد دِوان، نہ چھِ یہِ ہٮ۪کان گاسہٕ کھٮ۪تھ۔ یہِ چھِ گٔمٕژ سٮ۪ٹھاہ دُبلا، سٮ۪ٹھاہ کمزور۔ وۄنۍ کوٚر بٲژو فٲصلہٕ، یہِ تہِ چھَنہٕ کُنے لگان، وۄنۍ کرہون نہ۔ بلکہ فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، أسۍ ٲسِن واریاہ برونٛہہ در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ جانور گرٕ انان، پتہٕ ٲسِن رچھان، پتہٕ ٲسِن بناوان موٹا تازہ۔ پتہٕ کیٛاہ ٲسِن بناوان؟ موٹا تازہ۔ پتہٕ ٲسۍ أمِس وٕچھِتھ سٮ۪ٹھاہ خۄش گژھان گرٕ وٲلۍ، یہِ جانور ہسا چھُ سٮ۪ٹھاہ موٹا، سٮ۪ٹھاہ فبہ، سٮ۪ٹھاہ حسین، سٮ۪ٹھاہ جمیٖل۔ نمبر 1۔ نمبر 2، دوٚیِم مسلہٕ تہِ تھٲیِو یاد۔ فإني أكره أن يكون نقص في القرن والأذن۔ ناپسند ٲسۍ کران سٲنۍ اسلاف، اگر جانورس ہینگس تہِ آسہِ نقص، ہینگ اگر ژٔٹِتھ آسہِ، ہینگ اگر نقصس منٛز آسہِ، یُتھ جانور تہِ ٲسۍ نہٕ سٲنۍ اسلاف پسند کران، ہینگ تہِ گژھِ برابر آسُن ہینگ۔ بیٛاکھ گوٚو، کٲنٛسہِ چھُ ہینگ واتان أچھن تام، پتہٕ چھِ أڑ رژھا أمِس ژٹنہٕ آمٕژ، یی نہٕ عیبس اندر۔ أمِس حض ووت یہِ أچھ تام یہِ ہینگ۔ پتہٕ کوٚر ڈاکٹرن صلاح، تٔمۍ دوٚپ، یہِ ہینگ رژھا چھِ ژٹٕنۍ، نتہٕ گژھِ أمِس أچھ کٲنۍ۔ سُہ یی نہٕ اتھ حصس اندر۔ بیٛاکھ مسلہٕ چھُ از کٔشیٖرِ اندر۔ اخبارن درٛاو، ؤلِو دِیِو 10,000 دارالعلومس، وکالتن کٔرِو۔ دارالعلوم والٮ۪ن تہِ مبارک۔ کیازِ؟ از چھِ وننٕے لُکھ دپان، وۄنۍ کُس بٲگرایہِ؟ وۄنۍ کُس؟ دارالعلوم وٲلۍ چھِ دپان، بٔڑِس جانورس منٛز اگر حصہٕ چھُو ضروٗرت، تیٚلہِ دِیِو یوٗتاہ۔ لۄکُٹ جانور اگر کرُن چھُ، تیٚلہِ کٔرِو یوٗتاہ۔ سٲنِس اکاونٹس منٛز جمع۔ مت کٔرتو روحِ قربان یتھ قومس منٛز مفقود۔ روحِ قربانی چھِ پننہِ اتھٕ قربان جانور ذبح۔ تُہۍ چھِو قربان جانور سُنٛد یِم 10,000 لالچہِ منٛز أنِتھ قربٲنی ہُنٛد روح قومس نِش فوت کران۔ قربان جانور سٕنٛدِس حقس منٛز 10,000 رۄپیہِ پننِس دارالعلومس نفع واتناونہٕ پتہٕ چھُو تۄہہِ روحِ قربٲنی ختم۔ ہتہٕ منٛز چھِ 60 کٔرمٕتۍ أکِس موقعس پٮ۪ٹھ پننہِ دستِ مبارکہٕ ذبح۔ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانہٕ کٔرِو قربٲنی۔ لاسٹُک مسلہٕ تھٲیِو یاد۔ ہتہٕ حض میتہٕ سٕنٛدِ طرفہٕ ہٮ۪کوا قربٲنی کٔرِتھ؟ ترٛٮ۪ن چیٖزن ہُنٛد تھٲیِو تُہۍ خیال۔ اکھ گوٚو، مرن وٲلۍ آسہِ وصیت کٔرمٕژ، میانہِ بدل گژھِ پرٛٮ۪تھ ؤری یِنۍ قربٲنی کرنہٕ۔ اگر طاقت چھُ، تیٚلہِ چھُ یہِ واجب بنان۔ اگر مرن وٲلۍ کٔر وصیت پننٮ۪ن اولادن، مےٚ اوس وۄنۍ معموٗل، بہٕ اوسُس پرٛٮ۪تھ ؤری کیٛاہ کران؟ میانہِ بدل کٔرزیو وۄنۍ امہِ پتہٕ تہِ قربٲنی۔ اگر یِمن طاقت چھُ، یِہنٛدِ خٲطرٕ چھِ یہِ واجب، یِم گژھن مرن وٲلۍ سٕنٛدِ بدل قربٲنی کرٕنۍ۔ بیٛاکھ گوٚو، مرن وٲلۍ چھِ پانے یِوان تتھ منٛز۔ یِم زِندٕ چھِ قربان کران، اتھ منٛز چھِ یِوان زِندٕ بٲژ تہِ تہٕ موٗدمٕتۍ بٲژ تہِ۔ الگ سے میتوں کی طرف قربانی کرنا آپ کے لیے لازمی اور ضروری نہیں ہے۔ جو قربانی زندوں کی طرف سے کی جاتی ہے، اس کا اجر و ثواب میت کو بھی مل رہا ہے۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، اگر وۄنۍ رب العالمینن چھُ کٲنٛسہِ طاقت دیُتمُت، أسۍ ہٮ۪کو نہٕ رُکٲیِتھ، أسۍ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ، تِم ہیٚکن تیٚلہِ الگ جانور أنِتھ۔ گوٚبرۍ تھاوَن یاد، ییٚمِس طاقت چھُ، تیٚلہِ ہیٚکہِ سُہ الگ جانور أنِتھ، پتہٕ ہیٚکہِ اتھ سلسلس اندر میتن ہٕنٛدِ طرفہٕ تہِ قربٲنی کٔرِتھ۔ أسۍ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ، جواز چھُ، جواز۔ ہتہٕ حض کٔژن دۄہن کرو؟ کٔژن دۄہن کرو؟ افضل چھُ گۄڈٕنیُک دۄہ، مگر أسۍ چھِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل، کل ایام التشریق ذبح، یِم تہِ ایام تشریق چھِ، یوم النحر بعد ثلاثہ، یوم النحر بعد ثلاثہ، یوم النحر گوٚو 10ہِم ذوالحجہ یا ذی الحجہ، امہِ پتہٕ ترٛےٚ دۄہ، 11، 12، 13۔ افضل کیٛاہ چھُ؟ 10ہمہِ، امہِ پتہٕ 11ہمہِ، امہِ پتہٕ 12ہمہِ، امہِ پتہٕ 13ہمہِ۔ 13ہمہِ غروب آفتاب برونٛہہ برونٛہہ ہٮ۪کو أسۍ یِم جانور ذبح۔ ترٛےٚ دۄہ چھِ لُکھ ونان، مگر أسۍ چھِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل، نسا ژورن دۄہن ہٮ۪کو قربٲنی کٔرِتھ۔ پتہٕ ہٮ۪کوا حض اتھ سلسلس اندر أسۍ قربان جانور سُنٛد ماز ژیٖٹِتھ، رٔنِتھ، پتہٕ ہٮ۪کوا حض أمۍ سٕنٛز یہِ بستہٕ یۄس زن آسہِ، یہِ زٔمیٖنس منٛز دفن کٔرِتھ، أمۍ سٕنٛز یِم کلہِر پایہِ ژاکھ، اگر نہٕ أکِس انسانس آسہِ کھٮ۪نُک طاقت، یِم ہٮ۪کو دفن تہِ کٔرِتھ، اتھ چھُنہٕ مسلہٕ، اتھ چھُنہٕ مسلہٕ کانٛہہ۔ أڈجہِ کوٚتاہ ژھٕنو؟ أڈجہِ ژھٕنو نٮ۪بر، یِتھ پٲٹھۍ باقٕے أڈجہِ نٮ۪بر چھِ یِوان ژھٕننہٕ۔ اتھ معاملس اندر چھُنہٕ کٕہٕنۍ حرجہِ، یہِ ہٮ۪کو دٔگِتھ تہِ، یہِ ہٮ۪کو ژٔٹِتھ تہِ، یہِ ہٮ۪کو بٔزِتھ تہِ، یِتھ پٲٹھۍ جسم تۄہہِ ونہِ، تِتھ پٲٹھۍ ہٮ۪کو قربان جانور سُنٛد ماز أسۍ تناول۔ امہِ خٲطرٕ چھنہٕ پابندی کینٛہہ، نسا یِم ہٮ۪کو نہٕ دٔگِتھ کینٛہہ، بٔزِتھ کینٛہہ، یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ۔ کیازِ ایام تشریق یِم زن چھِ، یِم چھِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ دۄہ کٔرمٕتۍ بیان اسلامن۔ یِم ایام تشریق چھِ، یِم چھِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ دۄہ کٔرمٕتۍ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلمہن۔ اگر کانٛہہ مسلہٕ روٗدمُت آسہِ تہٕ سُہ کٔرزیو تیٚلہِ تُہۍ باقٕے کِتابن منٛز پرنٕچ کوٗشِش۔